رمضان قد أمل بالصيام وأطل مصعدا أهلا وخلا ليته في كل حين. إن الحمد لله نحمده ونستعين ونستغفر ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، آز چھُنہٕ تھوڑا کھسِو برونٛہہ پہمتھ، بیٚیہِ روٗزِو نزدیٖک نزدیٖک پہمتھ، کیٛازِ پٔتھۍ کِنٮ۪تھ آسان جاے کھسُن مۄکلٕنۍ، کھسِو برونٛہہ برونٛہہ پہمتھ، ییٚمِس ییٚمِس بٔتھِ جاے چھِ روٗزِو نزدیٖک نزدیٖک. بہٕ اوسُس عرض کران خۄطبہِ اولس اندر کہِ اسلام یُس زن چھُ یہِ چھُ اکھ شامل اور کامل دیٖن، یتھ اندر آیہِ تھاونہٕ سٲری پہلو مدِ نظر. ییٚمہِ ساتَن عبادات آیہِ مشروٗع کرنہٕ، یِمن عباداتن اندر آیہِ واریاہ حکمت یِم زن رۄبہٕ سٕنٛدِ طرفہٕ چھِ، روزن چھِ پنٕنۍ حکمت، نٮ۪ماز چھِ پنٕنۍ حکمت، باقین باقین اعمالن چھِ پنٕنۍ حکمت، حجس چھِ پنٕنۍ حکمت، اور یُس زن یہِ زکات چھِ اتھ چھِ پنٕنۍ اکھ حکمت آ کہِ یِم زن مختلف مادٕ چھِ، یِمن مختلف مدن چھِ مالٕچ ضروٗرت، یِمن پٮ۪ٹھ گوٚژھ مال خرٕچ یُن کرنہٕ، اور امہِ خٲطرٕ آیہِ زکات وٲجِب کرنہٕ. لِہذا یُس یہِ زکات چھِ، یہِ چھِ مسلمانن پٮ۪ٹھ واجِب اسلام کیو پانٛژو ارکانو منٛز اکھ اہم رُکُن اکھ. یِتھ پٲٹھۍ نٮ۪ماز چھِ، یِتھے پٲٹھۍ چھِ زکات تہِ، بلکہِ قۄرانس اندر یُس زن خۄطبہِ اولس اندر تہِ اوس عرض کران کہِ اکثر جاین آو نٮ۪مازِ ہُنٛد تذکر، سۭتۍ آس زکاتُک تذکر. مگر آز ییٚلہِ أسۍ وٕچھان چھِ، اکثر لوٗکھ چھِ نٮ۪ماز پران مگر زکاتس چھکھ نہٕ فِکر آسان کینٛہہ، زکاتس چھِ سمجان وَلہٕ یہِ دِمہِ. لِہذا کٔرۍ مےٚ کینٛہہ آیات بیان اور کینٛہہ آدِس رسول صلی اللہ علیہ وسلم امہِ کِس وعیٖدس اندر کہِ یُس یہِ اتھ اندر تغافل چھُ کران. أتھۍ سلسلس اندر چھِ بیٚیہِ تہِ کینٛہہ حدیث. اکھ حدیث چھُ عبداللہ بن عمر رضی اللہ عنہ کران روایت، قال اقبل علینا رسول اللہ صلی اللہ علیہ وسلم فقال، نبی کریم صلی اللہ علیہ وسلم آیہِ اکہِ ساتن تہٕ کوٚرُکھ بیان، یا معاشر المہاجرین، اے مہاجرن ہِنٛز جماعت، خمسن اذا ابتلیتم بهن واعوذ باللہ ان تدرکوهن، پانٛژھ چیٖز ییٚلہِ تُہۍ تتھ منٛز یِیو وٕٹھنہٕ اور اللہ تعالیٰ رٔچھنو تتھ منٛز وٕٹھنہٕ یِنَس، لن تظہر فاحشہ فی قوم قط، ییٚلہِ تہِ کُنہِ قومس اندر فاحشہ بے راہ روی یہِ گژھِ عام، حتا یعلنوا بها، یہِ گژھِ عام، الا فشا فیہم الطاعون، یِمن منٛز گژھِ طاعون عام، والاوجاع التي لم تكن مضت في اسلافهم الذين مضوا، اور یِم زن سابق لوٗکھ تِمن کُنتھ گُزریمٕتۍ آسن، تِمن منٛز تہِ آسن نہٕ تِم بیمارِ یِم بیمارِ تِمن منٛز عام گژھن. وٕنکیٚنس چھِ أسۍ وٕچھان کہِ آز اللہ تعالیٰ کرِ رحم، فاحشت کِتھ پٲٹھۍ چھِ، بے راہ رٲیی کِتھ پٲٹھۍ چھِ عام سپدان، اور اللہ تعالیٰ سٕنٛدِ طرفہٕ تہِ کۭتیاہ نٔے نٔے عذاب، کۭژاہ نٔے نٔے بیمارِ، یِمن ہِنٛدۍ ناو تہِ ٲسۍ نہٕ برونٛہہ بوٗزمٕتۍ، تِم چھِ وۄنۍ جنم نِوان أزکِس یتھ سماجس اندر. دوٚیِم چیٖز فرمووُکھ، وَلَم یَنقُصُ الْمِکْیَالَ وَالْمیٖزان، ییٚلہِ ناپ تولس اندر کمی گژھِ، الا اُخِذُ بِالسِنِین، تہٕ یِمن پٮ۪ٹھ یی سزا دِنہٕ کہِ یِمن وۄتھِ درٛاگ، یعنی یِمن گژھِ مالٕچ کٔمی، یِمن گژھِ خۄراکٕچ کٔمی، وَشِدَّتَ الْمَعُونَ وَجَوْرِ السُلْطَانِ عَلَيْهِمْ، بیٚیہِ گژھِ یُس زَن بادشاہ آسہِ سُہ گژھِ یِمن پٮ۪ٹھ ظٲلِم مُسلط. اور وٕنکیٚنَس ییٚلہِ أسۍ وٕچھان چھِ ناپ طور کٮ۪ن مُختٔلِف قٕسمَن اندر یِمن اندر چھِ کٔمی گژھان، اور یِم سٲری چیٖز چھِ اگر درٛاگ وۄتھان چھُنہٕ کینٛہہ، مگر أسۍ چھِ وٕچھان کہِ ظالِم حُکُمران چھُ مُسلط یِوان کَرنہٕ. وَلَم یَمْنَعُوا زَکَاتَ أَمْوَالِهِمْ، اور یہِ چھِ اَسہِ رِلیٹِڈ پویِنٛٹ ییٚتٮ۪ن آسان، ییٚلہِ زکات رُکاونہٕ یی، اِلا مُنِو الْقَطْرَ مِنَ السَّمَاءِ، ییٚمہِ ساتَن زکات رُکاونہٕ یی، اللہ تعالیٰ رُکایہِ باران، یا بسا اوقات چھُ کُنہِ ساتَن اُلٹہٕ گژھان،
میو چھ آسان تیار اور آت پٹھن چھ بے وقت یوان باران رود کی صورت اندر شن کی صورت اندر ڈوٹ کی صورت اندر اور یہ سورے برباد گسان ولول البہائم لم یمطروا فرماون پیغمبر کریم صلی اللہ علیہ وسلم اگر نہیں چاروائی آسان یہ دنیا اندر اخ تریش دام دی ہن من انسانن یم زن یہ اللہ تعالی سے بیت اندر زکات شروع کاوا چوریم چیز ولم ينقصوا عهد ولم ينقصوا عهد الله یعنی اللہ تعالی سن عہد پیمان یہ فڑران و عہد رسول اور رسول صلی اللہ علیہ وسلم سن عہد یہ فڑران الا صلی اللہ علیہ عدو من غیرہم یمن پہن یہ وپر دشمن غالب کرنا فاخذوا بعضهم ما فی ایدیہم اور یہ کیسا یہ دن اتن اندر آسی یہ تی چھینن یم دشمن من برابر چھ تی گسن و کنا سن پونسم چیز وما لم یحتحکم ائمتهم بکتاب اللہ وَيَتَخَيَّرُوا مِمَّا أَنزَلَ اللَّهُ إِلَّا جَعَلَ اللَّهُ بَأْسَهُمْ بَيْنَهُمْ یلی یم تراون اللہ تعالی سندی قرآن اور حدیث رسول صلی اللہ علیہ وسلم مطابق فیصل کرن اللہ تعالی بیان فرماوان یمن وقت پان تناس اور یہ چیز وکن سن وچان یلی اس قرآن اور حدیث مطابق فیصل کرن چھ تراون مسلمان چھ اخ اکس سکن الجان خیر یتھ حدیثس اندر اوس مےٚ اکھ رِلیٹڈ پوینٹ اکھ سُہ گوٚو زکات لہٰذا چھِ میٲنۍ گُزٲرِش سارنٕے مسلمان حضراتن کہِ پنٕنِس مالس کٔڑِو زکات ان شاء اللہ رحمان یِنہٕ وٲلِس جُمعہس منٛز کرٕ بہٕ بیان کہِ کتھ مالس کۭژاہ زکات چھِ کتھ مالس کۭژاہ زکات چھِ اور کمہِ ساتن چھِ دِنۍ اور کوکُن چھِ دِنۍ یعنی کمن مصرفن پٮ۪ٹھ چھِ یہِ خرٕچ کرٕنۍ ان شاء اللہ رحمان یہِ کرو نٔیِس جُمعہس اندر بیان مگر توٚتامتھ گژھو أسۍ تیار آسٕنۍ کہِ أسۍ گژھو اللہ تعالیٰ سٕنٛدِس مالس اتھ یُس زن أسۍ اللہ تعالیٰ ہن عنایت چھُ مال کوٚرمُت امہِ منٛز زکات کڑنہٕ خٲطرٕ آسٕنۍ ذہنی طور تیار. مےٚ کوٚر عرض ابتدایہِ رمضانس اندر تہِ کہِ انسان گژھِ روزو خٲطرٕ تہِ پنُن پان گۄڈے تیار کرُن, یہِ چھُنہٕ پتہٕ گۄبان کینٛہہ. یِتھے پٲٹھۍ ییٚمہِ ساتن یہِ زکات چھِ یہِ گژھِ نہٕ ییٚمہِ ساتن ہے ییٚلہِ مےٚ پھلٲنۍ وَنہِ وَلہٕ سا ژےٚ سا مالس زکات تیٚلہِ دِمس, نہ یہِ گوٚژھ نہٕ آسُن, بلکہِ ژٕ گوٚژھُکھ امہِ آیہِ آسُن کہِ ژٕ گوٚژھُکھ اورے آسُن, رٔٹِو سا تُہۍ چھُو زکات جمع کران رٔٹِو سا, یا کانٛہہ مُستحق وٕچھو رٹھ سا ژےٚ چھے ییٚمِچ ضروٗرت کَریو أمِس پٮ۪ٹھ خرٕچ, أمِس گوٚژھ نہٕ پیوٚن پیارُن کینٛہہ. اَمیُک مطلب گوٚو کہِ أمۍ چھُ پنُن نفس یعنی أمۍ چھُ پنُن ذہن پنُن ضمیر گۄڈے تیار کوٚرمُت یہِ زکات ادا کرنہٕ خٲطرٕ. لِہاظہ ییٚلہِ أسۍ پنُن پان پنُن ذہن گۄڈے تیار کرو کہِ یہِ ہسا چھُ اسہِ پٮ۪ٹھ لٲزِم اور چھُتی نہٕ اسہِ پنُن مال کینٛہہ. اوٚتام تہِ اوس عرض کران یہِ چھُنہٕ سون مال کینٛہہ, یہِ چھُ اللہ تعالیٰ سُنٛد عنایت, چھُ اللہ تعالیٰ سُنٛد فضل بس آزماونہٕ خٲطرٕ أکِس دی بیٚیِس دی نہٕ کِہیٖنۍ. ییٚمِس دی یہِ کتٮ۪ن سن کرٮ۪تھ خرٕچ, ییٚمِس نہٕ دی یہِ کِتھ پٲٹھۍ کرٮ۪تھ وصوٗل, یہِ کِتھ پٲٹھۍ ژھانڈِہا. بس یِہوے چھُ دُنہِچ اکھ یہِ ریل پیل یۄس أسۍ وٕچھان چھِ, امیُک ساروی کُے مقصد اور مُدا چھُ یِہوے کہِ یہِ آزمٲیِش لُکن, یہِ چھِ لُکن فِتنہٕ, فِتنہٕ یعنی آزمٲیِش, یِم آزماوٕنۍ ییٚمِس دِمو سُہ کَرٮ۪س کیاہ, ییٚمِس نہٕ دِمو سُہ اَنہِ کَتہِ, سُہ کِتھ پٲٹھۍ ژھانڈِ سُہ ما کَرِ وَتھ غیر شرعی استعمال, ییٚمِس دِمو سُہ ما کَرِ غیر شرعی وَتن منٛز یہِ استعمال, یا أمِس ما گژھِ تکبر, أمِس ما گژھِ اللہ تعالیٰ مٔشِتھن. لِہاذا بہٕ کرٕ گُزٲرِش اَتھ سِلسِلَس اَندر کہِ اَسہِ چھُ اِدارٕ ییٚتٮ۪ن سَن مُسلِم سٹوٗڈنٛٹس بورڈ چلان, اَتھ چھِ وٕنکیٚنَس واریاہ مالٕچ ضروٗرت تہٕ مےٚ چھِ تۄہہِ سارنٕے کہِ اَتھ منٛز کٔرِو مدد. یہِ چھُ اللہ تعالیٰ سٕنٛز وَتہِ اَندر اکھ اِدارٕ اکھ تُہنٛزن نظرن اَندر, اور اَمیُک پھل سُہ تہِ چھُو تُہۍ وٕچھان, سُہ چھُنہٕ مےٚ ییٚتٮ۪ن سَن بیان کرنٕچ ضروٗرت کیٚنٛہہ کہِ کۭتیاہ سٹوٗڈنٛٹ چھِ اَمہِ سۭتۍ پَران اور کٔشیٖرِ اَندر کوتاہ فٲیدٕ ووت اَمہِ سۭتۍ کہِ جایہِ جایہِ چھِ الحمدُاللہ مُسلِم سٹوٗڈنٛٹس بورڈٕکۍ وٕنکیٚنَس سٹوٗڈنٛٹ یِم زَن دعوت اور تبلیٖغ چھِ کران. اَتھ چھِ بِلڈِنٛگ وٕنکیٚنَس تعمیٖر سَپدان یَتھ زَن زٕ سِلیب چھِ ترٛایمَژ اَسہِ, تہٕ مےٚ چھُ اُمید یُس زَن تُہۍ یہِ زکات کَڑٕنۍ چھِ اَمہِ منٛز دِیِو اکھ حِصہٕ ہنا, بہٕ وَنہٕ نہٕ سٲری دِیِو سا کینٛہہ, باقٕے تہِ چھِ مصارِف اَتھ, یتیٖم چھُ, مِسکیٖن چھُ, محتاج چھُ, بٮ۪مار چھُ وغیرہ, یِمن پٮ۪ٹھ تہِ چھِ خرٕچ کرنٕچ ضروٗرت, مگر پَنٕنِس اَتھ خرچَس اَندر تھٲیوُن یہِ اِدارٕ تہِ شٲمِل. اگر رۄپیَس دہ ساس چھِ, پانٛژھ ساس سُہ ہوکُن خرچاوَکھ, پانٛژھ ساس کٔرۍتو اَتھ کُنَتھ تہِ خرٕچ, رۄپیہِ ساس چھُ, پانٛژھ ہَتھ ہوکُن کَرے خرٕچ, پانٛژھ ہَتھ کَرے یوکُنَن تہِ. بہٕ وَنہٕ نہٕ پَنٕنہِ خۄد غرضی موٗجوٗبَن, حالانٛکہِ یہِ چھُنہٕ مےٚ پَنٕنِس ذاتَس خٲطرٕ کینٛہہ, لیکِن اِدارُک اَکھ زیوٗٹھ اَکھ تٔمِس تہِ چھِ اَکہِ حِساب آسان اِدارٕچ خۄد غرضی. سُہ مَدِ نظر تھٲوِتھ وَنہٕ نہٕ بہٕ تُہۍ دِیِو سورُے أتھۍ کُنَتھ کینٛہہ, بہٕ وَنہٕ کَرٕ تۄہہِ گُزٲرِش کہِ تُہۍ تھٲیِو یہِ پَنٕنِس اَتھ خرچَس اَندَر یہِ اِدارٕ ضروٗر شٲمِل, تہٕ اَمیُک یُس زَن پھل اِنشاء اللہ رحمان تَمیُک اَجر واتہِ تۄہہِ تہِ.
اتھ منز انشاء اللہ الرحمٰن زر اہم چیز اگو زکات سے زکات ادا کرنی مگر تر ست ست گھسی اس دعوت تبلیغ یہ ذریعہ روزان اس صدقہ جاریہ روز یہ صدقہ جاریہ بہترین طریقہ بہت پرنوس تو مانس پرنس اندر ہچنس اندر یم یم رول ادا آمت ونکس بہ لکن تبلیغ کران اتر مت انشاء اللہ الرحمٰن اجر تہ بوزنس تجر مگر تمس شخص تجر یم بہ پرنس اندر شمولیت کر یم ات پہ خرچو پوس تک کن منصبس تم وات یہ سہل کتھا کھین اتر پوسن ہن ضرورت تو لہذا مے پہ خرچ ہوت مگر سہ کمو کور سہ تر تہے اللہ تعالیٰ سند بندو تو خیر مے عرض یہ کہ اتھے پاس ات ادارس اندر دائی تیار کرنے کوشش کران تو الحمد للہ حدس تم گئی کھین دائی تیار ٹرانسلیٹر نبر کنت ما شاید کتاب تہ موجود کہ ونکس الحمد للہ کتاب زن ترجم کرم یعنی سن طالب علم تمہ مزن گئی ام قسم صلاحیت پید کہ تم ونکس ہیکان عربی ٹو اردو ٹرانسلیشن کرت کتابن اور یہ فضل الحمد للہ اللہ تعالیٰ سن ات ادارس اور تم پتن تہ حضرات ہند اخ سپورٹ اخ زن تہ پتہ وت کران آئو تو مجھے امید انشاء اللہ الرحمٰن یہ تھو کنٹینیو تو اللہ تعالیٰ کر سانی نماز قبول اللہ تعالیٰ مغل پردگارس سون یہ زکات کر قبول پردگارس سان روزہ کر قبول پردگارس سون صدقہ خیرات کر قبول پردگارس سان روزہ کر قبول پردگارس سان فاق دین تھو قبول پردگارس سون قیام تھو قبول پردگارس سون قیام تھو قبول پردگارس سون قیام تھو قبول پردگارس سان گنہن کر مغفرت پردگارس گنہگار سان گنہن کر مغفرت پردگارس سان گنہن کر مغفرت پردگارس لکٹ مکٹ جماعت یت نس پردگارا اس یت نس تھود وت برو سانی گزارش کی سان گنہن کر مغفرت پردگارا سانی گردن تہ کر آزاد پردگارا سانی گردن کر آزاد از نار جہنم پردگارا سانی گردن کر آزاد از نار جہنم پردگارا سان والدین تمو مزن وفات سپد مت پردگارا تمن کر مغفرت پردگارا وفات سپد مت تمن کر مغفرت پردگارا بقار حیات تمن کر ایمان کامل عطا پردگارا بقار حیات تمن کر جنت الفردوس عطا ربنا تقبل منا انك انت السميع العليم وتب علينا انك انت التواب الرحيم واخر دعوانا ان الحمد لله رب العالمين